Esselamu Aleyküm ve Rahmetullahi ve Berekatuhu ve çok açık olmayan UPS var bora Zoom var HS class 7th varım Subject Science Date var 5 saat zı saat bu açı yat para işi water chapter ches para ki different states of water 16.4 different status of water. Bu adas kötü state. Düşes ab şu açı. 3 state. Water exists in 3 states. Water. Into three states. Three states. Good three states. Kya chhe? Three states. Us gorat se chhe isku chha. Aakhir se ko soil. Pat chhe liquid. Pat chhe gas. Ish abas. Nishe se ab chaman chhe. Aakhir three states. Aakhir soil. Baakhir liquid. Pat chhe gas. Bu zana es uçan için yüz ab esi in velaz şe, pondas, rivers, rekas, seas, hein? Hein? Yişi liquid state. Sına? Es uçan. Yel es ab çi uçan, yaman nalkan maz, ya esi uçan samandaran maz, ya deryavan maz, ya es çi gari kyur, taht maz, yişi liquid state, yişi or yor, or. Çak. The you go liquid state maya ya sesman maya go ek jay pe or your dala ne to is ek si jay roza ke atma liquid to pachi is pucha mountains is ya je cool temperatures varia sarad sarad alakan ma che is pucha cooled temperature واریاہ زیادٕ سردی چھِ آسان مِثال وَندَس منٛز چھِ أسۍ وٕچھان ییٚتہِ شیٖن چھُ پٮ۪وان تہٕ یہِ آب چھُ گژھان فرٛیٖز یہِ چھُ یا أسۍ چھِ وٕچھان نارٕتھ آر ساودٲرٕن پولٕز چھِ تَتہِ چھِ اَتھ بَنان شیٖن آیِس أسۍ چھِ وٕچھان پہاڑَن تَل بٔڑۍ بٔڑۍ پہاڑ چھِ شیٖن وجوٗدٕے وٕنۍکٮ۪نَس تہٕ یا گلیشیٲرٕز چھِ یِم چھِ آسان واریاہ ٹھنٛڈٕ گٔمٕتۍ تَتہِ چھِنہٕ آسان تیوٗتاہ ٹٮ۪مپریچَر کینٛہہ اَتھ چھِ بَنان سویلٮ۪ٹٕس اَتھ چھِ وَنان سویلٮ۪ٹ ییٚلہِ یہِ سخت چھُ گژھان ییٚلہِ اَتھ یہِ کٔنۍ ہِش چھِ بَنان اَتھ چھِ بَنان سِٹیٹ اَتھ چھِ وَنان سویلٮ۪ٹ سِٹیٹ کیٛاہ چھِ وَنان سویلٮ۪ٹ سِٹیٹ یُس زَن لِکوِڈ سِٹیٹ چھُ سُہ گوٚو یِتھ پٲٹھۍ اَسہِ آب واب چھُ یَپٲرۍ تہٕ یُس اَسہِ دٔریاوَن ؤریاوَن منٛز چھِ وٕچھان ہُہ گوٚو یُس پہاڑَن پٮ۪ٹھ کوٗل ٹٮ۪مپریچَر ییٚلہِ چھِ فرٛیٖز گژھان چھُ یِہوٚے آب یہِ چھُ بَنان یَکھ تُل کَتُر بَنان اَتھ چھِ وَنان سویلٮ۪ٹ سِٹی کیٛاہ چھِ وَنان وٕچھِ اَسہِ بیٛاکھ گیسِز یِم گیسِز اَتھ چھِ یِم چھِ ترٛےٚ سِٹیٹٕس آف تھرٛی سِٹیٹٕس آف واٹَر گیسِز کِتھ پٲٹھۍ ییٚلہِ ٹٮ۪مپریچَر واریاہ چھُ گژھان کیٛاہ چھُ گژھان واریاہ ٹٮ۪مپریچَر چھُ گژھان تہٕ یا أسۍ دِمو گرٛٮ۪کھ آبَس کیٛاہ چھِ دِوان گرٛٮ۪کھ أسۍ چھِ ہیٖٹ اَپ کَران آب چھِ کَران ہیٖٹ اَپ آب أسۍ چھِ گَرِ تہِ کَران پَتہٕ چھِ اَتھ بۄہ وۄتھان کیٛاہ چھِ وۄتھان بۄہ تہٕ تَتھ چھِ وَنان گیسِز تَتھ بۄہَس یُس زَن اَسہِ چھُ تَتھ چھِ وَنان
water vapor yüzden açı yani hürç boğ kasatı aç bana geçsiz. Geç bana geçsiz. Go yüşü gasa tren çizim ma tap. A go already pan liquid. Hı? Pat go soylet pat go geçsiz. İlat boğ bana çö. Du pat çi at bya interchangeability of different states of water. Gya jay çö. To yüzden interchangeability yüşü gasa kes pushin gwada thi shi gasan ya agar jana is kuchu is chu is na is hm to yi shi gasan tabdil kathmas water sin shin gasan el shin is temperature chu laga su shi gasan abas man tabdil to yeli ye water at is the mo bo varia temperature yi shi gasan water vapors یہ ہوا یہ بہس مز گا تبدیل اگر وچان چل ٹمپریچر گا سمندر مزہ آب ات بنان واٹر ویپرس گیس بنان یہ کھسان ہور پہ پہ گا یہ بی واپس تو دپان زن یہ آب چھ آب چھ تو اگر ات ہیٹ دمو کیا دمو ہیٹ یتھے ات ہٹ ڈگری ٹمپریچر واتا ات بنان واٹر ویپرس ات بنان کیا گیس بنان یل ہٹ ڈگری ٹمپریچر دمو ات بنان گیس کیا بنان گیس گو یہ بوائلنگ پوائنٹ آف واٹر کیا بوائلنگ پوائنٹ آف واٹر گو ہٹ ڈگری ات بوائلنگ پوائنٹ آف واٹر یتھے ہٹ ڈگری ات گھر ٹمپریچر ات بن گیس ات بن بہ ات بن بوائل یت پہ گرکنان گھر آب کن گیسس پہ یتھے ہٹ ڈگری گھر امی ٹمپریچر ات بن پہ کھسان بو بنان تو ویل اس فریز کر آب فریز مثال کے تل قطر بناؤن ات سو زیرو ڈگری کیا پہ فریزنگ پوائنٹ آف واٹر فریزنگ یل زن ات تل قطر بنان فریزنگ پوائنٹ آف واٹر زیرو ڈگری سیلسیس کیا زیرو ڈگری سیلسیس گھر تو یہ بنان کیا بنان تو یہ بنان یخ یہ بنان گا فریز بنان ات بنان تل قطر تھوا یاد گو بوائلنگ پوائنٹ ات ہٹ ڈگری یت مز گیسس من تبدیل گھان تو فریزنگ پوائنٹ آف واٹر زیرو ڈگری تھوا یل یہ تل قطر من تبدیل ات بنان انٹرچینجبلٹی یہ بیس گھر چینج گھان اور ہاں یا جی وچو تھی آئس سوائلٹ تھوا یا آئس یہ سوائلٹ آئس گو تل قطر یہ سوائلٹ یتھے پی واٹر لکوڈ واٹر لکوڈ چھنا یم زن واٹر ویپرس واٹر ویپر یہ گیس کیا گو ترین چیزن من گو یہ تبدیل گو انٹرچینجبلٹی تو پہ بیاکھ اکھ واٹر ایز اے سالوینٹ واٹر ایز اے ات مز گا چیز حل تھی کیا گا ات مزے چیز گا حل کت من ات مز خصیت کہ ات گا چیز حل اگر اس نون ترو ات مز یہ گھر حل کیا گھر یہ گھر حل تو بیت ترو کا چیز یہ گھر ات مز حل تو یونیورسل سالوینٹ ونان واٹر کیا این امپارٹنٹ پراپرٹی آف واٹر از ایبل ٹو ڈزالو این مینی سبسٹنس ات مزا سبسٹنس ڈزالو ڈزالو گو حل گا اگر وچان ترا ات مز سالٹ یہ گا ات مز حل اتھے پہ ترا شوگر یہ گا ات مز حل گا وچان اتھے پہ یہ وین واٹر ویپرز ٹو فارم کلاوڈ اٹ از پیور فارم آف واٹر آب بنانا کیا کلاوڈ کلاوڈ گو اپر بنا بٹ وین اٹ فالز ایز رین مینی گیسز فرام آئی ڈزالو ان اٹ ات مز گیسز تہ ڈزالو گا ات مز حل گا گیس تھی کیا گا توا ات ونان یونیورسل سالوینٹ ات مزہ چیز حل گا تو لارج
Water substance like rivers, lakes, and oceans are in direct contact with atmosphere air. The gases like oxygen and carbon dioxide are soluble in water. Atma için oksijen de cazıp beşiyor karbondioksit. Karbondioksit. Tu uşan şu katma va abas man. Yusi oksijen şu atma. Yusi uşan H2O. Ab çuna atma çu hidrojen akçu oksijen. Tavay şu atmazı gar rozan. Gar çıktı çama oksijen. Yusi tavay şu atmazı. Ya zindir rozan katma. Abas man living aquatic organizmas çu umçu rozan atma. Zindir. Ta Az bu yutuyum. Assalamu alaikum. İmpat paros water cycle in nature.